از کیٛاہ ونہِ مسلمان یُس بیٚیہِ سٕنٛدِس بچس چھُ زیادٕ نمبر نِنس پٮ۪ٹھ سحر کران، تعویٖذ کران، ییٚمہِ سٕنٛز کورِ نی 98%، أمۍ کٔر أمِس تعویٖذ، وۄنۍ چھُنہٕ تٔمِس یِوان کوسچنٕے نظرِ۔ ییٚلہِ سۄ ایگزامنیشن ہالس نٮ۪بر واتان، تٔمِس گژھان سورُے مشرف، گرِ آسان اے ٹُو زیڈ مُکمل۔ ییٚلہِ وٕچھان أمِس، ییٚلہِ رُقیہ کران، اتہِ ننان أمِس چھِ کٔرمٕژ پیٚچنہِ تعویٖذ۔ کٔمۍ کٔرمٕتۍ تعویٖذ؟ پِترن تعویٖذ، پیٚچنہِ تعویٖذ، بوے کران بٲیِس تعویٖذ۔ دعویٰ چھُ، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی چونُے۔ چلیا؟ دۄہس راتس پٔرِتھ، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی چونُے۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، مسلم، کتاب البر والصلة والتوبة والاستغفار کے حوالے، بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ، لقد رأيت رجلا يتكلم في الجنة في شجرة۔ جنت وٕچھِتھ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ کرکھ نا یتھ جماعت جنت الفردوس عطا، کرکھ نا زمین دِنہٕ والٮ۪ن جنت الفردوس عطا، کرکھ نا گۄڈنیُک پور تعمیٖر کرن والٮ۪ن، دوٚیِم پور تعمیٖر کرن والٮ۪ن، ترٛیٚیِم پور تعمیٖر کرن والٮ۪ن، دٲر دِنہٕ والٮ۪ن، دروازٕ دِنہٕ والٮ۪ن، نقد دِنہٕ والٮ۪ن، سۄن دِنہٕ والٮ۪ن، میٹیریل دِنہٕ والٮ۪ن، ونن والٮ۪ن تہٕ بوزن والٮ۪ن جنت الفردوسس اندر جاے۔ لیکھکھ نا اسہِ تِمن خۄش بختن اندر وٕنکیٚنس یِمن نارِ جہنم کوٚر حرام پروردگارن۔ از کر سٲنِس عیالس پٮ۪ٹھ حرام، سانٮ۪ن بستین پٮ۪ٹھ حرام، سانٮ۪ن یِمن بزرگن پٮ۪ٹھ حرام، سانٮ۪ن ماجن کورٮ۪ن پٮ۪ٹھ جہنم حرام۔ کر واجب سانہِ خٲطرٕ جنت الفردوس۔ آمین یا رب العالمین۔ لقد رأيت رجلا يتكلم في الجنة في شجرة۔ فرماوان، بہٕ گوس جنتس منٛز وٕچھان اکھ شخص دورٕ دورٕ کران، دٔچھِنۍ یژھان گژھُن دٔچھِنۍ پکان، کھووُر یژھان گژھُن کھووُر گژھان، پٔتۍ یژھان گژھُن پٔتۍ برونٛٹھ۔ أمِس نہٕ سپیڈ بریکر، أمِس نہٕ حد بندی، جہاں جانا چاہتا تھا وہاں جاتا تھا، جہاں من چاہتا تھا وہاں جاتا تھا۔ میں نے فرشتوں سے پوچھا، کس عمل کی وجہ سے اس خوش بخت کو جنت میں یہ مقام ملا؟ کس عمل کی وجہ سے؟ مجھے کہا گیا، فی شجرۃ، اکہِ کُلہِ مایہِ ہٕنٛدِ وجہ۔ وِڑِ ماو، پھرٛستہٕ ماو، کھٔزٕر ماو، اکہِ کُلہِ کہِ وجہ۔ فی شجرۃ، مےٚ پرٛژھ فرشتن کُلہِ کہِ وجہ۔ اتھ کٔرِو وضاحت، کیٛاہ کُلہِ کہِ وجہ دیُت أمِس صاحبس جنتس منٛز یوٗت مقام؟ ذاتِ پاکہِ حضرت اللہ فرماوان کھِکھ، قطعها من ظهر الطريق۔ اکہِ علاقہٕ منٛز چھُ اوسمُت وتہِ پوٚدا، اپٲرۍ چھِ ٲسمٕتۍ انسانیت پکان، مسلمان، غٲر مسلم، مرد، بور سارن وٲلۍ، پیدل، مسافر، مگر اپٲرۍ چھِ ٲسمٕژ کُلۍ ماوا أمۍ سٕنٛز۔ یہِ کُلۍ ماو چھِ ٲسمٕژ پکن والٮ۪ن بنان ٹھرِ، تھوڑا مشکلات تِمن یِوان پیش۔ أمۍ وٕچھ پننیو چشمو، یپٲرۍ چھُ وتہِ پوٚد، اتھ وتہِ پٔدِس منٛز چھِ میٲنۍ کُلۍ ماو۔ یہِ کیٛاہ چھِ کران کٲم؟ كانت توذي الناس۔ یہِ چھِ واتناوان انسانن ایذا، انسانن تکلیف، مشکلات گژھان امہِ وتہِ پکنس منٛز انسانیتس۔ قد قطعها، أمۍ اوٚن گرِ آرٕ مقتبر مقژ، أمۍ ژٔٹ یہِ کُلۍ ماو۔ یہِ کُلۍ ماو ییٚلہِ أمۍ ژٔٹ، یہِ عمل گٔے تیٖژاہ پسند رۄبِ کائناتس۔ پروردگارن دوٚپ فرشتن، مہ وٕچھِو أمۍ سٕنٛدِ بدعملی کُن، کمزوری کُن، أمۍ سٕنٛدِ خٲطرٕ کٔرِو جنت وٲجِب۔ أمۍ سٕنٛدِ خٲطرٕ کٔرِو جنت وٲجِب۔ یہِ آو جنتس منٛز ہاونہٕ چٲنِس تہٕ میٲنِس دِل کِس قرارس، چشمن ہٕنٛدِس شہجارس، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آمین یا رب العالمین۔ پادن بہٕ بوسہٕ دِمہس تس غمخوار نبیس، زُو جان نثار کرہس تس غمخوار نبیس۔ تبت یدا تِمن ووٚن پان ذاتِ پاکن، یِمو ستم اوٚنہس تس غمخوار نبیس، یِمو ستم اوٚنہس تس غمخوار نبیس۔ زُو جان نثار کرہس تس غمخوار نبیس۔ ژٲلی فاقہٕ کۭتیاہ بووُکھ نہٕ کٲنٛسہِ ہرگز۔ ژٲلی فاقہٕ کۭتیاہ بووُکھ نہٕ کٲنٛسہِ ہرگز۔ صبرس بلایہِ لگہس تس غمخوار نبیس۔ صبرس بلایہِ لگہس تس غمخوار نبیس۔ دکہٕ دٲلۍ دِوان ٲسی سردار مکی بیٚیہِ۔ دکہٕ دٲلۍ دِوان ٲسی سردار مکی بیٚیہِ۔ کۭتیاہ مکھول کرہس تس غمخوار نبیس۔ کۭتیاہ مکھول کرہس تس غمخوار نبیس۔ از تہِ سُہ حال بوٗزِتھ تھر چھِ وۄتھان وجوٗدس۔ از تہِ سُہ حال بوٗزِتھ تھر چھِ وۄتھان وجوٗدس۔ کۭژاہ پام دِژہس تس غمخوار نبیس۔ کۭژاہ پام دِژہس تس غمخوار نبیس۔ منتظر لیکھان گژھ تعریف نبی پاکس۔ پننُے قبیلہٕ وندہس تس غمخوار نبیس۔ پننُے قبیلہٕ وندہس تس غمخوار نبیس۔ زُو جان نثار کرہس تس غمخوار نبیس۔ صلی اللہ علیہ وسلم۔ واجب الاحترام ناظم تبلیغ ضلع جمعیہ ضلع اسلام آباد، صدر تحصیل و عالم دین جمعیت اہل الحدیث تحصیل مٹن، دیگر نظماء تحصیل جمعیہ، سامعین محترم و سامعات، اللہ بزرگ برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن، بزرگی تہٕ برتری سان جملہ انبیاء کرام صلوات اللہ تعالی علیہم اجمعین، درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ من لم یشکر الناس لم یشکر اللہ۔ یُس نہٕ لُکن ہُنٛد شُکُر چھُ ادا کران، سُہ ہیٚکہِ نہٕ اللہ تعالیٰ سُنٛد تہِ شُکُر گُزار ٲسِتھ کینٛہہ۔ أسۍ چھِ تِمن تمام افرادن ہٕنٛدۍ شُکُر گُزار، یِمو جامع اہل الحدیث بنامِ جامع محمدی تعمیٖر کرنس اندر قلمے، قدمے، سخنے پنُن تعاون ییٚتھنس ڈائریکٹلی یا انڈائریکٹلی پیش کوٚر، اور بیٚیہِ تِمن تمام سامعین و سامعاتن ہٕنٛدۍ شُکُر گُزار، یِم واریاہ کالہٕ ہٮ۪تھ انتظارس ٲسۍ، کر واتن تِم لمحات و لحظات ییٚلہِ أسۍ جامع مسجد اہل الحدیث بنامِ جامع محمدی تعمیٖرس اندر انہون اور أسۍ کرو بلا روک ٹوک پنٕنۍ عبادات اتھ جامع مسجد اندر، پنج وقت نمازن ہٕنٛدِس صورتس اندر، درس و تدریس کِس صورتس اندر، وعظ و تبلیغ کِس صورتس اندر، ذکر و اذکار کِس صورتس اندر ادا۔ یِمو اتھ اندر کانٛہہ تہِ پہلو چھُ اجاگر کوٚرمُت، تِمن سارنٕے کٔرِن تِمن تمام اعمالن ہُنٛد نعم البدل دنیا و آخرتس اندر عطا پروردگار۔ بیٚیہِ کٔرنکھ ہمو تہٕ غمو نِش آزاد، پریشٲنیو نِش آزاد، بیٚیہِ کٔرنکھ بیمار ٲسِتھ شفایہِ کاملہ، شفایہِ دائمہ، شفایہِ عاجلہ۔ أسۍ کیازِ چھِ یہِ کران؟ تعلیٖم دِژ معلم کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم، صحیح مسلم کہِ حوالہٕ، بروایت ابو ذر غفاری رضی اللہ تعالی عنہ، فرمووُکھ، لا تحقرن من المعروف شیئا۔ اے میانیو امتیو، عربس اندر چھِو یا عجمس اندر چھِو، گامس اندر چھِو یا قصبس اندر چھِو، زمیندار چھِو یا نانگار چھِو، ملٲزم چھِو یا تاجر چھِو، لا تحقرن من المعروف شیئا۔ یتھ نہٕ کانٛہہ تہِ نیکی ٲسِو حقیٖر زانان، ییٚلہِ تہِ کُنہِ نیکی ہُنٛد موقعہٕ کَرِوٕ نصیٖب پروردگار، یہِ ٲسۍزیو پننہِ خٲطرٕ غنیٖمت زانان۔ کیازِ رب العالمین چھُ بعد اکہِ نیکی ہٕنٛدِ ذٔریعہٕ بندس تہٕ بندی گژھان مہربان، ییٚمہِ سۭتۍ اللہ تعالیٰ 40، 50، 60، 70 ؤرین ہٕنٛدٮ۪ن گۄناہن چھُ اکہِ نیکی ہٕنٛدِ برکت بندن تہٕ بندین مغفرت کران پروردگار، اور قدردان بٔنِتھ جنتس اندر داخلہٕ دِوان رب کائنات۔ پروردگار، یتھ جماعتس گژھ مہربان، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن عیبن کر پردٕ پوشی۔ پروردگار، سٲنۍ حال ان پننہِ رحمت تہٕ کرمہٕ سۭتۍ خیر و بلٲیی کُن۔ سانٮ۪ن گرن کر امن و شانتی عطا، سانٮ۪ن بستین کر امن و شانتی عطا، از دِ ہمومو تہٕ غمومو نِش نجات۔ فرمووُکھ، یہِ تہِ چھو نیکی، ولو ان تلقى اخاك بوجه طلق، اگر تُہۍ پننِس بٲیِس سۭتۍ ٲسِو اسوٕنیو چشمو ملاقات کران، اگر تُہۍ پننِس بٲیِس سۭتۍ چھِو ڈٮ۪کہٕ مُژرٲیِتھ ملاقات کران، یہِ تہِ چھو نیکی یِوان لیکھنہٕ نامہ اعمالس اندر۔ ییٚلہِ تُہۍ پننِس بٲیِس سۭتۍ چھِو ڈٮ۪کہٕ مُژرٲیِتھ شرف ملاقات لبان اور پتہٕ چھِو ہوس ملاقات وِزِ السلام علیکم ورحمۃ اللہ وبرکاتہ کران، تۄہہِ چھو پتہ تۄہہِ کیٛاہ انعام چھِو دِوان؟ فرماوان ابن ماجہ کہِ حوالہٕ، بروایت عمران بن حصین رضی اللہ تعالی عنہ، محمد رسول اللہ صلی اللہ علیہ وسلم، ما من مسلمین یلتقیان ییٚلہِ تہِ زٕ مُسلمان چھِ پانہٕ ؤنۍ مُلاقات کران، فیتصافحان، امہِ پتہٕ چھِ پانہٕ ؤنۍ مُصافحہ کران۔ مُصافحہ گوٚو اتھس سۭتۍ اتھٕ رلاوُن۔ اگر اورٕ کانٛہہ زٕ رلایہِ، یورٕ تہِ گژھن زٕ رلاوٕنۍ۔ اگر اورٕ کانٛہہ اکھ رلایہِ، یورٕ تہِ گژھِ اکھ رلاوُن۔ امہِ خٲطرٕ گژھِ نہٕ اُمتس منٛز انتشار و افتراق تُلُن۔ یہِ مسجد چھنہٕ نہ افتراق خٲطرٕ، نہ انتشار خٲطرٕ، نہ کٲنٛسہِ تحقیٖر کرنہٕ خٲطرٕ، نہ کٲنٛسہِ تذلیٖل کرنہٕ خٲطرٕ، نہ کٲنٛسہِ ڈاوُن فال کرنہٕ خٲطرٕ۔ یہِ مسجد چھِ برادری ہُنٛد یہِ اکھ عظیٖم رشتہٕ مزید مستحکم تہٕ مضبوٗط کرنہٕ خٲطرٕ۔ اتہِ گژھن گِلہٕ دوٗر، اتہِ گژھِ کیٖنہٕ پروری دوٗر، اتہِ گژھن حسدٕچ بیمارِ دوٗر، اتہِ گژھن کیٖنہٕ پروری ہٕنٛز بیمارِ دوٗر، اتہِ گژھن بغضٕچ بیمارِ دوٗر، اتہِ گژھن عداوتٕچ بیمارِ دوٗر، اتہِ پیٚیَن پتھر نفرتٕکۍ دیوار، اتہِ کرو کھڑا انشاءاللہ محبت پانہٕ ؤنۍ، شفقت پانہٕ ؤنۍ، مودت پانہٕ ؤنۍ، اخوت پانہٕ ؤنۍ، برادری پانہٕ ؤنۍ۔ أکِس اکھ سٕنٛدِس سُکھس یِمو بخار، أکِس اکھ سٕنٛدِس دُکھس یِمو بخار۔ کیازِ فرمووُکھ، ما من مسلمین یلتقیان، ییٚلہِ زٕ مُسلمان چھِ پانہٕ ؤنۍ مُلاقات کران، فیتصافحان، پتہٕ چھِ پانہٕ ؤنۍ مُصافحہ کران۔ مُصافحُک کیٛاہ چھُ طریٖقہٕ؟ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ مُصافحہ کرنس اندر تہِ چھُ تُہنٛدِ خٲطرٕ اسوہ حسنہ ترٲیِتھ گوٚمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، توٚتام ٲسۍ نہٕ پنُن دستِ مبارک واپس نِوان، یوٚتام نہٕ مُخٲلف انسانٕے واپس نِیہِ ہے۔ توٚتام ٲسۍ نہٕ پنُن دستِ مبارک الگ کڑان، یوٚتام نہٕ اپوزٹ مُسلمانٕے پنُن اتھٕ اوس الگ نِوان۔ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ یوٚتام مُصافحہ چھُ آسان کٔرِتھ مُسلمان، توٚتام چھُ یِمن پروردگار پنٕنۍ رحمت برساوان، پنٕنۍ رضامندی عطا کران، پنٕنۍ خوشنودی عطا کران، پنٕنۍ خیر و برکت عطا کران، کامیٲبی تہٕ کامرٲنی سۭتۍ نوازان پروردگار۔ یُتھُے اوت نہٕ کینٛہہ مُسلمانو، مےٚ کُن تھٲیزیو توجہ، فرماوان، غفر لہما قبل ان یفترقا۔ یِم چھِ آسان وُنہِ پانہٕ ؤنۍ جُدا گژھنَے، یِہنٛدٮ۪ن تمام صغیرہ گۄنہن چھُ مغفرت کران پروردگار۔ یِم اوٚتتھ تام یِمن صغیرہ گۄناہ آسن گٔمٕتۍ، تِمن تمام گۄنہن چھُ اکہِ لٹہِ مُصافحہ کرنہٕ سۭتۍ مغفرت کران ذاتِ پاکہِ حضرت اللہ۔ میون موضوع چھُ پیغامِ مسجد۔ کیٛاہ چھُ؟ جواب دِیِو، کیٛاہ چھُ؟ پیغامِ مسجد۔ امہِ مسجد پٮ۪ٹھ کُس پیغام یی دِنہٕ؟ گۄڈٕنیُک پیغام چھُ أزکہِ اجتماع کہِ وساطت، لا تحقرن من المعروف شیئا۔ میانیو اُمتیو، یُس تہِ نیکی ہُنٛد موقعہٕ دیٖوٕ پروردگار، سُہ ٲسۍزیو نہٕ حقیٖر زانان، سُہ ٲسۍزیو نہٕ ہلکہٕ زانان۔ وتہِ پکان پکان اگر نیکی ہُنٛد دیٖوٕ پروردگار توفیق، گرٕ گژھان گژھان اگر نیکی ہُنٛد موقعہٕ کروٕ فراہم پروردگار، یہِ موقعہٕ ٲسۍزیو نہٕ میانیو اُمتیو ضایع کران۔ یہِ کیٛاہ گوٚو؟ مسلم شریف کہِ حوالہٕ، بخاری شریف کہِ حوالہٕ، بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ، بینما رجل یمشی بطریق۔ کِہِرِ بلُک مُسلمان، یہِ ووٚتھ کِہِرِ بل پٮ۪ٹھ مٹن تام، یا رٲنۍ پوریُک مُسلمان، یہِ آو رٲنۍ پورِ پٮ۪ٹھ کِہِرِ بل تام، یا چھٹی سنگھ پورہُک مُسلمان، یہِ آو چھٹی سنگھ پورہ پٮ۪ٹھ کِہِرِ بل تام، یا کُنہِ تہِ علاقُک مُسلمان۔ یہِ چھُ پکان وتہِ، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، بینما رجل یمشی بطریق، شخص چھُ وتہِ پکان، وجد غصن شوک علی الطریق۔ کٔنٛڈۍ لوٗر وٕچھن پتھر وتہِ منٛز، شیٖشہٕ کھٔڑ وٕچھن پتھر، تکلیف دِنہٕ وول چیٖز وٕچھن۔ وٕچھُن پتھر، ییٚمہِ مسجد پٮ۪ٹھ کُس پیغام یی دِنہٕ۔ لایٹ چھِ لاگنہٕ آمٕژ، لایٹ۔ أمۍ وٕچھ دۄہلہِ لایٹ یَلہٕ، نلکہٕ وٕچھُن یَلہٕ، آب گژھان ضایع۔ یہِ چھُ پکان، أمِس پیٚیہِ نظر، نلکہٕ چھُ یَلہٕ، آب چھُ گژھان ضایع۔ آب چھُ گژھان، آب چھا ضایع کرُن کِنہٕ قدر چھَس کرٕنۍ؟ ضایع کِنہٕ قدر؟ قدر کرٕنۍ۔ فرماوان، أمۍ کوٚر نلکہٕ بنٛد۔ یہِ چھُ وتہِ پکان، شیٖشہٕ کھنٛڈ وٕچھِن پتھر، کٔنٛڈۍ ہڑ وٕچھِن پتھر۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، أمۍ سوٗنٛچ پننہِ جایہِ، وٕنۍ چھِ دۄہل، یپٲرۍ پکن والٮ۪ن چھِ معلوم، یتھ پکان پکان یِم گاش دار چھِ، تِمن چھُ معلوم مےٚ چھُ احتیاط برتُن، مگر أمِس گوٚو ذہنس اندر، آفتاب چھُ غروب سپدن وول، آفتاب چھُ لوسن وول، یا اوٚن انسان ما پکہِ یپٲرۍ، نابینا انسان ما پکہِ یپٲرۍ، نوتوان انسان ما پکہِ یپٲرۍ۔ أمِس آو ذہنس اندر خیال، وجد غصن شوک علی الطریق فأخره۔ أمۍ دوٚپ، مےٚ چھُ تھوٚومُت چشمن گاش محفوظ پروردگارن، مگر واریاہ چھِ یِمن چشمن چھِ کمزوری۔ پروردگارا، کۄٹھٮ۪ن ہُنٛد ہوش تھٲوزِ باقٕے، چشمن ہُنٛد گاش تھٲوزِ باقٕے۔ پروردگارا، سانٮ۪ن والدینن تہِ تھٲوزِ زندگی ہٕنٛدِس ٲخری لمحس تام پنٕنۍ کوٚٹھ تہِ محفوظ، گاش تہِ محفوظ۔ یہِ جماعت تہِ تھٲوزٮ۪ن نہٕ ٲخری وقتس تام پانس بغٲر کٲنٛسہِ ہٕنٛز محتاج۔ پروردگارا، سٲنِس ایٖمانس تہِ کٔرزِ رٲچھ، سٲنِس صحتس تہِ کٔرزِ رٲچھ، سٲنِس گاشس تہِ کٔرزِ رٲچھ، سٲنِس پکنس تہِ کٔرزِ رٲچھ، سٲنِس وطنس تہِ کٔرزِ رٲچھ۔ آمین یا رب العالمین۔ فأخره۔ أمۍ تُج یہِ کٔنٛڈۍ لوٗر تھوٚد ییٚمہِ سونٛچہِ، دوٚپُن، یپٲرۍ پکن والٮ۪ن منٛز گوٚژھ نہٕ کٲنٛسہِ واتُن تکلیف۔ پیغام مسجد، دیٖن صٲبن اوٚن تشریف، اللہ تعالیٰ کٔرِن أمِس تہِ ٲخری لمحات سہل تہٕ آسان، أمۍ سٕنٛدۍ خدمات تہِ کٔرِن قبول رب کائنات۔ یِم چھِ چشمو کِنۍ وٕنکیٚنس کمزور، پروردگار کٔرنس امہِ آزمٲیشہِ بدل جنت الفردوس عطا، تُہنٛدٮ۪ن والدینن سان، سانٮ۪ن والدینن سان۔ آمین یا رب العالمین۔ أمۍ تُج کٔنٛڈۍ لوٗر سڑکہِ پٮ۪ٹھ تھوٚد، دوٚپُن، یپٲرۍ پکن والٮ۪ن گوٚژھ نہٕ واتُن کُنہِ قٕسمُک تکلیف۔ پیغام مسجد، کمہِ مسجد ہُنٛد؟ یۄس تہِ مسجد بناو، حنفی مسجد ٲسۍتن، اہل الحدیث مسجد ٲسۍتن، پیغام مسجد چھُ یِہوٚے، اپٲرۍ پکن والٮ۪ن گوٚژھ نہٕ تکلیف واتُن۔ یہِ پکن وول ہیٚکیا مسلمانٕے یوت ٲسِتھ کِنہٕ غٲر مسلم تہِ؟ غٲر مسلم تہِ۔ اوے فرموو اسلامن، فرمووُن، خیر الناس من ینفع الناس۔ تُہۍ چھِو نہٕ صرف مسلماننٕے یوت نفع واتناونہٕ خٲطرٕ، تُہۍ چھِو نہٕ صرف مسلمانن ہٕنٛدے یوت خٲطرٕ منتخب کرنہٕ آمٕتۍ۔ Do good for every human being. پرٛٮ۪تھ کٲنٛسہِ انسانس سۭتۍ کٔرزیو خٲر بلٲیی ہُنٛد کردار پیش، کیازِ you are the best community. تُہۍ چھِو ساروی کھۄتہٕ ژارنہٕ آمٕژ اُمت، ساروی کھۄتہٕ افضل اُمت۔ مگر کٕہٕنٛدِ خٲطرٕ؟ Not for only Muslims, but for whole humanity. تُہۍ چھِو نہٕ صرف عبدالرحمان یوت خٲطرٕ نفع واتناون وٲلۍ، کلثوم سٕے یوت نفع واتناون وٲلۍ۔ چون سایہِ گژھِ پوشُن راجناتس تہِ، بھوشن لالس تہِ۔ نہ گژھِ راجناتس چانہِ ذٔریعہٕ تکلیف واتُن، نہ گژھِ بھوشن لالس چانہِ ذٔریعہٕ تکلیف واتُن، نہ گژھِ غٲر مسلمس چانہِ ذٔریعہٕ تکلیف واتُن۔ ژٕ گژھکھ آسُن انسانیتس نفع واتناون وول۔ جامع محمدیُک پیغام چھُ، یہِ مسجد کرِ یِہوٚے پیغام ہائی لائٹ۔ ان من الناس خیر، تمام لُکو منٛز کم گٔے بہتر؟ صرف نمازٕے یوت نہٕ کینٛہہ، روزے یوت نہٕ کینٛہہ، ریشی یوت نہٕ کینٛہہ، کلس پٮ۪ٹھ ٹوپی یوت نہٕ کینٛہہ، گۄڈو ہیوٚر یزارٕے یوت نہٕ کینٛہہ، رفع الیدینٕے یوت نہٕ کینٛہہ۔ یِمن چیٖزن ہیٚکہِ نہٕ کائناتُک کٕہٕنۍ انسان انکار کٔرِتھ۔ یِم چھِ یِوان کتھ منٛز؟ وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ یہِ دی محمد رسول اللہ صلی اللہ علیہ وسلم تہِ رٔٹۍ زِ، ییٚمہِ نِش رُکایی محمد رسول اللہ صلی اللہ علیہ وسلم، تمہِ نِش رُکہِ زِ۔ تٔمۍ رُکووُکھ ریش کاسنہٕ نِش۔ کمہِ نِش؟ ریش کٲسۍ زِ نہٕ کینٛہہ، البتہٕ گونٛژھ ژٔٹۍ زِ، ریش ترٲے زِ یَلہٕ، تیٚلہِ چھُکھ میون پٔزیور اُمتی۔ مرد ٲسِتھ تھٲے زِ گۄڈو ہیوٚر پتلون تہٕ یزار، تیٚلہِ چھُکھ میون پٔزیور اُمتی۔ کلہٕ تھٲے زِ ڈٔکِتھ، کلس پٮ۪ٹھ تھٲے زِ ٹوٗپۍ، یا تھٲے زِ عمام، یا تھٲے زِ دستار۔ کیازِ؟ پیغمبر کریم صلی اللہ علیہ وسلم ہس نِش چھُنہٕ سرِ مبارک، عمامہِ مبارک بغٲر نظرِ یِوان۔ یہِ چھُ دیٖن۔ أسۍ چھِ دیٖنٕکۍ امانت دار۔ أسۍ ہٮ۪کو نہٕ کُنہِ معاملس اندر کُنہِ چیٖزس سۭتۍ کمپرومائز کٔرِتھ۔ مگر اگر یِم سٲری چیٖز آسن، پتہٕ آسہِ انسٲنیتس نۄقصان واتناون وول، فٲیدٕ دی سا ریش، فٲیدٕ دی سا نماز، فٲیدٕ دی سا روزٕ؟ سوال کوٚر پننِس اُمتس محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ فرمونکھ، اتدری، تُہۍ چھِو زانان، ما المفلس، میانہِ اُمتُک غریب کُس گوٚو؟ کُس گوٚو غریب؟ اگر مےٚ تہِ یی سوال کرنہٕ، ژےٚ تہِ یی سوال کرنہٕ، ژٕ کیٛاہ وَنکھ؟ ییٚمِس نہٕ مکان، ییٚمِس نہٕ دو وقت کی روٹی، ییٚمِس نہٕ رٮ۪تس تنخواہ پوشان، ییٚمِس نہٕ رٮ۪تس پنُن زینُن پوشان، تِمو تہِ دیُت یِہوٚے جواب، المفلس فینا من لا درہم ولا دینار لہ۔ سانہِ اُمتُک غریب گوٚو سُہ، ییٚمِس نہٕ دینار آسہِ، درہم آسہِ۔ اسہِ منٛز گوٚو سُے غریب۔ فرمونکھ، جواب گوٚو غلط۔ ییٚمِس نہٕ دینار تہٕ درہم، سُہ گوٚو نہٕ شریعتس نزدیٖک غریب۔ المفلس من امتی یاتی یوم القیامۃ بصلاۃ وزکاۃ وصیام۔ جامع محمدی کِہرِ بلُک پیغام بناوہن تہِ، پیغام تہِ اپناوو، دٔپِو انشاءاللہ۔ بناوہن۔ یُس ونان بناوہن، سُہ تُلہِ اتھ تھوٚد، بہٕ تہِ تُلہٕ انشاءاللہ۔ الحمدللہ۔ میانہِ اُمتُک غریب گوٚو سُہ نمازِ گُزار، سُہ روزدار، سُہ زکوٰۃ دِنہٕ وول، ییٚمِس قیامتس منٛز یِم ترٛٮ۪شوَے ارکان آسن برابر۔ کیٛاہ کیٛاہ؟ نماز تہِ برابر، روزٕ تہِ برابر، زکوٰۃ تہِ برابر۔ گۄڈٕنیُک چھُ سُے رُکُن، سُہ گوٚو شہادتین، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ۔ کلمہٕ چھُن پوٚرمُت، گۄڈٕنیُک رُکُن تہِ چھُن اقرار کوٚرمُت، تصدیق کوٚرمُت۔ امہِ پتہٕ چھس نماز، امہِ پتہٕ چھس زکوٰۃ، امہِ پتہٕ چھس روزٕ۔ مگر یہِ آو یِم سارے عملہٕ ہٮ۪تھ میدانِ محشرس منٛز۔ أمِس گوٚو ہمساے کھڑا، أمِس گوٚو رشتہٕ دار کھڑا، أمِس گٔے کمیونٹی کھڑا، أمِس گٔے سوسائٹی ہٕنٛدۍ افراد کھڑا۔ قد شتم هذا وقذف هذا وضرب هذا وأكل مال هذا۔ نماز گزارس گٔے کھڑا ہمساے، نماز گزارس گٔے سوسائٹی ہٕنٛدۍ افراد کھڑا۔ پروردگارا، أمِس نماز گزارس، روزدارس، زکوٰۃ ادا کرن وٲلِس ہے از یہِ حساب۔ یہِ اوسُے نماز پران، مگر مےٚ اوسُے لیٚکھ تہِ ژاران، یہِ اوسُے نماز پران، مےٚ اوسُے ظُلم تہِ کران، یہِ اوسُے نماز پران، مےٚ اوسُے ژٔنٛڈ تہِ لایان، یہِ اوسُے نماز پران، مےٚ اوسُے ناحق مال تہِ کھٮ۪وان۔ نٔر ٲسٕس زیٖٹھ پہم، کُل کھیوٚنم، زٔمیٖن مرلہٕ کھیوٚنم، دُکان کھیوٚنم، فلٲنۍ کُلۍ ماو کھیٚنم، ہۄتھ تہِ کوٚڑنم قسم، یتھ تہِ کوٚڑنم قسم۔ أمِس اوس اپروچ، أمۍ کھیوٚوُے مےٚ ظُلمن مال، بہٕ اوسُس نہٕ پوشان، یہِ اوسُم امہِ پتہٕ ژٔنٛڈ تہِ لایان، لیٚکھ تہِ ژاران۔ ییٚلہِ أمِس یِم دعوے دار گژھن کھڑا، فرماوان صادق المصدوق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمین ونہِ فرشتن، یِمو أمِس دعویٰ کوٚر، فیؤتی حسنات فلان و فلان۔ دِیِو أمۍ سٕنٛز یِم نیکی، نماز فلٲنۍ دعوے دارس، روزٕ فلٲنۍ دعوے دارس، زکوٰۃ فلٲنۍ دعوے دارس۔ نماز تہِ مۄکلے، روزٕ تہِ مۄکلے، زکوٰۃ تہِ مۄکلیو، مگر دعوے دار مۄکلے نہٕ۔ فإن فنيت قبل أن يقضى عليه، اگر نیکی مۄکلے مگر دعوے دار مۄکلے نہٕ، فرشتن یی حکم کرنہٕ، یِم باقی دعوے دار روٗدِس، أنِو تِہنٛدۍ گۄناہ، ترٲیِو أمۍ سٕے کلس پٮ۪ٹھ۔ أنِو تِہنٛدۍ گۄناہ، ترٲیِو أمۍ سٕے کلس پٮ۪ٹھ۔ یِم آیہِ أمۍ سٕنٛدِس کلس پٮ۪ٹھ ترٛاونہٕ، ثم طرح في النار۔ امہِ پتہٕ کوٚر حکم پروردگارن فرشتن، یہِ نیٖہُن بٕتھِ کھکھرِ جہنمس، یہِ نیٖہُن بٕتھِ کھکھرِ۔ نماز گُزار، روزدار، زکوٰۃ ادا کرن وول، ییٚمہِ جامع محمد انسانیتس واتنٲیِو نفع، ہمساین واتنٲیِو نفع، رشتہٕ دارن ہٕنٛدِ خٲطرٕ کٔرِو خیر و بلٲیی ہُنٛد کردار پیش۔ تُہُنٛد وتہِ پکُن گژھِ آسُن نفع بخش، فٲیدٕ مند۔ تُہُنٛد پکُن گژھِ آسُن انسانیت خٲطرٕ خیر و بلٲیی ہُنٛد پکُن۔ أمۍ شخصن تُج کٔنٛڈۍ لوٗر تھوٚد، فأخره فشكر الله له فغفر له۔ ژےٚ واتنوتھا میانٮ۪ن بندن تہٕ بندین نفع؟ ژےٚ روٗد یا یِہنٛدِ ییٚمہِ چیٖزُک پاس و لحاظ؟ یِمن گوٚژھ نہٕ انہِ گٹہِ تکلیف واتُن، یِمن گوٚژھ نہٕ نابینا ٲسِتھ تکلیف واتُن، یِمن گوٚژھ نہٕ نوتوان ٲسِتھ تکلیف واتُن۔ یہِ عمل کٔرٕے پروردگارن تمہِ انداز قبول، چانٮ۪ن 60 ؤرین ہٕنٛدٮ۪ن گۄنہن کوٚر مغفرت ذاتِ پاکہِ حضرت اللہ اکہِ عملہِ ہٕنٛدِ وجہ۔ حدیث تھٲیزیو گۄڈنیُک یاد، لا تحقرن من المعروف شيئا۔ ییٚلہِ تہِ نیکی ہُنٛد موقعہٕ دیٖوٕ رۄب، یہِ زٲنۍزیو نہٕ حقیٖر تہٕ ہلکہٕ۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، مسلم کتاب البر والصلة والتوبة والاستغفار کے حوالے، بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ، لقد رأيت رجلا يتكلم في الجنة في شجرة۔ جنت وٕچھِتھ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ کرکھ نا یتھ جماعت جنت الفردوس عطا، کرکھ نا زمین دِنہٕ والٮ۪ن جنت الفردوس عطا، کرکھ نا گۄڈنیُک پور تعمیٖر کرن والٮ۪ن، دوٚیِم پور تعمیٖر کرن والٮ۪ن، ترٛیٚیِم پور تعمیٖر کرن والٮ۪ن، دٲر دِنہٕ والٮ۪ن، دروازٕ دِنہٕ والٮ۪ن، نقد دِنہٕ والٮ۪ن، سۄن دِنہٕ والٮ۪ن، میٹیریل دِنہٕ والٮ۪ن، ونن والٮ۪ن تہٕ بوزن والٮ۪ن جنت الفردوسس اندر جاے۔ لیکھکھ نا اسہِ تِمن خۄش بختن اندر وٕنکیٚنس یِمن نارِ جہنم کوٚر حرام پروردگارن۔ از کر سٲنِس عیالس پٮ۪ٹھ حرام، سانٮ۪ن بستین پٮ۪ٹھ حرام، سانٮ۪ن یِمن بزرگن پٮ۪ٹھ حرام، سانٮ۪ن ماجن کورٮ۪ن پٮ۪ٹھ جہنم حرام۔ کر واجب سانہِ خٲطرٕ جنت الفردوس۔ آمین یا رب العالمین۔ لقد رأيت رجلا يتكلم في الجنة في شجرة۔ فرماوان، بہٕ گوس جنتس منٛز وٕچھان اکھ شخص دورٕ دورٕ کران۔ دٔچھِنۍ یژھان گژھُن، دٔچھِنۍ پکان، کھووُرۍ یژھان گژھُن، کھووُرۍ گژھان، پٔتۍ یژھان گژھُن، پٔتۍ برونٛٹھ۔ أمِس نہٕ سپیڈ بریکر، أمِس نہٕ حد بندی۔ جہاں جانا چاہتا تھا وہاں جاتا تھا، جہاں من چاہتا تھا وہاں جاتا تھا۔ میں نے فرشتوں سے پوچھا، کس عمل کی وجہ سے اس خوش بخت کو جنت میں یہ مقام ملا؟ کس عمل کی وجہ سے؟ مجھے کہا گیا، فی شجرۃ، اکہِ کُلہِ مایہِ ہٕنٛدِ وجہ۔ وِرِ ماو، جستہٕ ماو، کھٔزٕر ماو، اکہِ کُلہِ کہِ وجہ۔ فی شجرۃ، مےٚ پرٛژھ فرشتن کُلہِ کہِ وجہ۔ اتھ کٔرِو وضاحت، کیٛاہ کُلہِ کہِ وجہ دیُت أمِس صاحبس جنتس منٛز یوٗت مقام؟ ذاتِ پاکہِ حضرت اللہ فرماوان چھِکھ، قطعہا من ظہر الطریق۔ اکہِ علاقہٕ منٛز چھُ اوسمُت وتہِ پوٚدا، اپٲرۍ چھِ ٲسمٕتۍ انسانیت پکان، مسلمان، غٲر مسلم، مرد، بور سارن وٲلۍ، پیدل، مسافر، مگر اپٲرۍ چھِ ٲسمٕژ کُلۍ ماوٕ أمۍ سٕنٛز۔ یہِ کُلۍ ماو چھِ ٲسمٕژ پکن والٮ۪ن بنان ٹھرِ، تھوڑا مشکلات تِمن یِوان پیش۔ أمۍ وُچھ پننیو چشمو، یپٲرۍ چھُ وتہِ پوٚد، اتھ وتہِ پٔدِس منٛز چھِ میٲنۍ کُلۍ ماو۔ یہِ کیٛاہ چھِ کران کٲم؟ کانت توذی الناس۔ یہِ چھِ واتناوان انسانن ایذا، انسانن تکلیف، مشکلات گژھان امہِ وتہِ پکنس منٛز انسانیتس۔ قد قطعہا، أمۍ اوٚن گرِ آرٕ، مقتبر، مکٕژ، أمۍ ژٔٹ یہِ کُلۍ ماو۔ یہِ کُلۍ ماو ییٚلہِ أمۍ ژٔٹ، یہِ عمل گٔے تیٖژاہ پسند رۄبِ کائناتس۔ پروردگارن دوٚپ فرشتن، مہ وٕچھِو أمۍ سٕنٛزِ بدعملی کُن، کمزوری کُن، أمۍ سٕنٛدِ خٲطرٕ کٔرِو جنت وٲجِب۔ أمۍ سٕنٛدِ خٲطرٕ کٔرِو جنت وٲجِب۔ یہِ آو جنتس منٛز ہاونہٕ چٲنِس تہٕ میٲنِس دِل کِس قرارس، چشمن ہٕنٛدِس شہجارس، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے فرماو محمد رسول اللہ، واللہ لا یؤمن، واللہ لا یؤمن، واللہ لا یؤمن۔ ہتا ترٛیٚیہِ لٹہِ بوزتا کِہرِ بلکہِ مسلمان۔ اگر اکے لٹہِ ونہِ ہن شکوسا، اتھ چھِ زٕ معنی۔ اکھ گوٚو، ییٚتہِ چھِ شیوٗخ، اذا تکرر تقرر، یِمو عربی پوٚرمُت آسہِ۔ یُس چیٖز بار بار چھُ یِوان رِپیٖٹ کرنہٕ، سُہ چھُ ذہنس منٛز رٹان جاے۔ اکھ گوٚو اذا تکرر تقرر، بیٛاکھ گوٚو، یہِ چھِ کلامٕچ اہمیت۔ ییٚلہِ أکسٕے کلامس متعلق ترٛیٚیہِ لٹہِ ہایہِ قسم جناب محمد رسول اللہ صلی اللہ علیہ وسلم، بیم گوٚو، ڈر گوٚو بوزن والٮ۪ن، خوف گوٚو صحابہ کبارن رضوان اللہ تعالی علیہم۔ من هم یا رسول اللہ؟ ہتہٕ حض یِم کم حض؟ یِمن متعلق تۄہہِ ترٛیٚیہِ لٹہِ ووٚنوٕ، کینٛہہ چھِنہٕ ایمان کِس دعوہس منٛز مکمل، کینٛہہ چھِنہٕ ایمان کِس دعوہس منٛز مکمل، کینٛہہ چھِنہٕ دعویٰ ایمانس منٛز مکمل۔ اگر نماز تہِ آسن پران، اگر ریش تہِ آسکھ، اگر کلس پٮ۪ٹھ ٹوپۍ تہِ آسکھ، اگر تہجد تہِ آسن پران، صدقہٕ خیرات تہِ آسن کران، توتہِ چھُکھ نہٕ دعویٰ ایمان مکمل۔ کم حض؟ فرمووُکھ، یِم پننِس ہمسایس آسن نہٕ تکلیف واتناونہٕ نِش پنُن پان کران دوٗرس منٛز پیش۔ یِم نمازِ گُزار ٲسِتھ، یِم مُسلمان ناو ٲسِتھ، ہمساین آسن تکلیف واتناوان۔ از کیٛاہ ونہِ مُسلمان یُس بیٚیہِ سٕنٛدِس بچس چھُ زیادٕ نمبر نِنس پٮ۪ٹھ سحر کران، تعویٖذ کران، ییٚمۍ سٕنٛز کورِ نی 98%، أمۍ کٔر أمِس تعویٖذ۔ وۄنۍ چھُنہٕ تٔمِس یِوان کوسچنٕے نظرِ۔ ییٚلہِ سُہ ایگزامنیشن ہالس نٮ۪بر واتان، تٔمِس گژھان سورُے مشرف۔ گرِ آسان اے ٹو زیڈ مُکمل۔ ییٚلہِ وٕچھان أمِس، ییٚلہِ رُقیہ کران، اتہِ ننان أمِس چھِ کٔرمٕژ پیٚچنہِ تعویٖذ۔ کٔمۍ کٔرمٕتۍ تعویٖذ؟ پِترن تعویٖذ، پیٚچنہِ تعویٖذ۔ بوے کران بٲیِس تعویٖذ۔ دعویٰ چھُ، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی چونُے۔ چلیا؟ دۄہس راتس پٔرِتھ، یُتھ بہٕ چھُس، تیُتھ بہٕ چھُس، توتہِ چھُس اُمتی چونُے۔ ژٕ چھُکھ اُمتی تیٚلہِ، ییٚلہِ تعلیٖمات اپنایکھ۔ کیازِ؟ ہر کہ حُبِ مصطفیٰ سامانِ اوست۔ بہٕ چھُس یہِ مسجدِ ہُنٛد پیغام ونان۔ ہر کہ حُبِ مصطفیٰ سامانِ اوست۔ علامہ اقبالن چھُ عشق ووٚنمُت، مگر أسۍ چھِنہٕ عشقٕکۍ قٲیِل کینٛہہ۔ مےٚ رلوو نہٕ اتھس عشق کینٛہہ، مےٚ رلوو حُب۔ کیازِ عشق چھُ غٲر شرعی لفظ۔ شرعی لفظ کیٛاہ چھُ؟ حُب۔ علامہ اقبالن چھُ ووٚنمُت، ہر کہ عشقِ مصطفیٰ سامانِ اوست۔ سُہ اوس بشر، تٔمِس ہیٚکہِ سہو گٔژھِتھ، مگر اَسہِ کیٛاہ رلوو؟ ہر کہ حُبِ مصطفیٰ سامانِ اوست، بحر و بر در گوشِ دامانِ اوست۔ پیغامِ مسجد چھُ پزے، ییٚلہِ ژےٚ محبت گژھی حٲصِل پننِس رہبر، پننِس رہنما، پننِس مرشدِ کامل جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تِہنٛدِ محبتُک معیار کیٛاہ چھُ؟ من احب سنتی، ییٚمۍ میانہِ تعلیٖم سۭتۍ کوٚر محبت، ییٚمۍ میٲنِس طریٖقس سۭتۍ کوٚر محبت، ییٚمۍ میٲنِس وۄتھنس تہٕ بیہنس سۭتۍ کوٚر محبت، ییٚمۍ میٲنِس زیننس تہٕ میننس سۭتۍ کوٚر محبت، ییٚمۍ میٲنِس لُکن سۭتۍ طریٖقہ کار اپناونس سۭتۍ کوٚر محبت۔ اگر ژٕ میٲنۍ تعلیٖم اپناون وول بنکھ، اگر ژٕ میون سُنت اپناون وول بنکھ، ژٕ چھُکھ تیٚلہِ پٔزیو محبت کرن وول با محمد رسول اللہ صلی اللہ علیہ وسلم۔ علامہ کیٛاہ چھُ ونان؟ ہر کہ حُبِ مصطفیٰ سامانِ اوست۔ ییٚلہِ ژٕ پزے پتہٕ پتہٕ پکن وول بنکھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، بحر و بر در گوشِ دامانِ اوست۔ خشکی تہٕ تری ہٕنٛدۍ یِم خزانہٕ چھِ، تِم I حلمس منٛز۔ ژٕ چھُکھ تیٚلہِ امیر کبیر، ییٚلہِ ژٕ پزے تعلیٖماتن پتہٕ پتہٕ پکن وول بنکھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ کرٕ اکھ حدیث بیان، پتہٕ کرو مسجد مکمل انشاءاللہ۔ کروا؟ انشاءاللہ۔ انس فرماوان رضی اللہ تعالیٰ عنہ، بخاری کتاب اللباس کے حوالہٕ، مسلم کتاب اللباس والزینہ کے حوالہٕ فرماوان، كنت امشي مع رسول الله صلى الله عليه وسلم۔ دۄہا بنیو، بہٕ چھُس پکان با محمد رسول اللہ صلی اللہ علیہ وسلم، وعليه برد نجراني غليظ الحاشية۔ ژادرِ مبارک چھِ ؤلِتھ جسمِ مبارکس جناب محمد رسول اللہ صلی اللہ علیہ وسلم، مگر نجرٲنی ژادر۔ کیٛاہ ژادر؟ نجرٲنی ژادر۔ تِمو کوٚر کفنہِ مبارکس منٛز تہِ پسند۔ فرموکھ، تُہۍ کتھ منٛز یِیِو کفنہِ مبارکس منٛز پیش کرنہٕ؟ ییٚلہِ تُہُنٛد دفن أسۍ کرو، کفن کیٛاہ حض کرو پیش؟ فرموکھ، اکھ گٔے سُہ لباسِ مبارک یُس مےٚ امہِ ساتہٕ زیبِ تن آسہِ۔ مےٚ کُن تھٲیزیو خیال، تِم کپڑے مبارک، سۄ قمیٖض مبارک، سُہ پٲجامہِ مبارک یُس امہِ ساتہٕ زیبِ تن آسہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ تِم ٲسۍ زانان لوٗکھ کیٛاہ کرن پتہٕ تِمن کپڑے مبارکن سۭتۍ، تہِ چھُ اللہ تعالیٰ ہٕے بہتر زانان۔ تِمو فرموو، تِم کپڑے مبارک تھٲیزیو مےٚ زیبِ تن۔ ییٚمہِ ساتہٕ میون روحِ مبارک پرواز یی کرنہٕ، تمہِ ساتہٕ کٔرزیو مےٚ تِمنٕے کپڑے مبارکن منٛز دفن۔ ہتہٕ حض مزید ما کینٛہہ؟ فرموکھ، اگر نجرٲنی ژادر بنہِ، سۄ ترٲیزیو پٮ۪ٹھٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ میانیو عزیزو، امہِ دۄہ تہِ ٲس أمِس نجرٲنی ژادرِ مبارک جسمِ مبارکس۔ یہِ ژادرِ مبارک کۭژاہ آسہِ ہے شوٗبان، ییٚلہِ یہِ جسمِ مبارکس آسہِ ہے ؤلِتھ۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم پلون آس شوٗب یِوان، مُشکس آس شوٗب یِوان، کھۄربانس اوس شوٗب یِوان۔ ییٚلہِ پننٮ۪ن کھۄربانہِ مبارکن منٛز اوسُکھ لاگان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ژادر ٲس چمکان۔ ییٚلہِ ولان اوسُس پننِس جسمِ نازنینس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کران بیان، ییٚلہِ أسۍ مصافحہ ٲسۍ کران، فرماوان، ریشمہِ کھۄتہٕ نرم اوس دستِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ جابر رضی اللہ تعالیٰ عنہ اوس ونان، دپان اوس، 14ہِم زوٗن ٲس، آرامِ مبارکس اوس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ آو موقع، جابر، 14ہِم زوٗن چھا تابناک کِنہٕ رویہِ مبارک؟ دپان، بہٕ چھُس اکھ نظر دِوان رویہِ مبارکس، بیاکھ نظر چھُس دِوان 14ہِمہِ زوٗنہِ۔ ایمانن دِژٕم گوٲہی، 14ہِم زوٗن چھِ کمزور، امہِ کھۄتہٕ تابناک چھُ رویہِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیزو، میانیو شفیقو، فرماوان حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، بہٕ چھُس سۭتۍ سۭتۍ یہِ نجرٲنی ژادر، اتھ چھِ ہاشہِ تہِ، دشہِ تہِ، یہِ چھِ یِم دشہِ بۄن کُن۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم چھِ پننِس منزلِ مقصودس کُن رواں تہٕ دواں۔ فأدركه أعرابي فجبذه برادة جبذة شديدة۔ فرماوان، اعرابی آو، أمی دیُت تس ژادرِ مبارکس تیوٗت تیز، ییٚلہِ یہِ ژادرِ مبارک گٔے جسمِ مبارکہٕ پٮ۪ٹھ پتھر پٮ۪وان، مےٚ دِژ دوشے مبارکن کُن نظر، امہِ درسہٕ سۭتۍ اوس دوشے مبارکن نشان تٔرمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ وتہِ پکان پکان اکھ اعرابی کران۔ اکھ دیُتُن یُتھ درسہٕ، بیٚیہِ کیٛاہ ووٚنُن؟ ثم قال یا محمد صلی اللہ علیہ، مر لی من مال اللہ الذی عندک، مےٚ دِیِو تمہِ مالہٕ منٛز یُس رب العالمینن ژےٚ نِش کوٚرمُت پیش۔ بہٕ حض چھُسے غریٖب، بہٕ حض چھُسے کمزور، بہٕ حض چھُسے سٮ۪ٹھاہ نوتوان، مےٚ کٔرِو یہِ مال پیش۔ فرماوان راوی، راوی کُس چھُ؟ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ، فالتفت علی۔ فرماوان، أمِس کُن تُل رویہِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ، ثم ضحک، امہِ پتہٕ چھِ تبسم فرماوان محمد رسول اللہ صلی اللہ علیہ۔ وٕچھِو کِتھ پٲٹھۍ گوٚو کم وقتس اندر سُہ چیٖز نظرِ، یتھ ونن وٲلۍ ووٚن، فرمون، a big revolution in a short period۔ یتھ ونن وٲلۍ ووٚن، بلڈ لیس ریولوشن۔ یتھ تھامس کارلائل ووٚن، to the Arab nation, it was birth from darkness into light۔ یہِ اوس سورُے علاقہٕ اندیرہس اندر انہِ گٹہِ منٛز، مگر یہِ بنیو قدوہ تہٕ آئیڈیل دنیا خٲطرٕ۔ Trivedi says, in the entire world, Trivedi says, Trivedi, یہِ گوٚو بی جے پی یُک سپوکس مین۔ فرمان، in the entire world, where is the lowest crime rate in the world? It is only Saudi Arabia. ترویدی ونان، بہٕ پھیورُس 200 علاوٕ ممالکن چیک کرنہِ، کرائم کتہِ چھُ ساروی کھۄتہٕ کم۔ یتھ دوٗر دُنیاہس اندر وٕنکیٚنس تہِ بہٕ نظرِ چھُس یِوان، مےٚ چھُ اکوے مُلک یِوان نظرِ، ییٚتہِ وٕنکیٚنس تہِ چھِ لویسٹ کرائم ریٹ، سُہ چھُ سعودیہ عربیہ۔ کیازِ تتہِ چھُ ژونگ روشن کوٚرمُت کٔمۍ؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر یژھان چھِو پنٕنۍ علاقہٕ بچاوٕنۍ، ؤلِو یِہوٚے پیغام کرو پننٮ۪ن علاقن اندر عام، انشاءاللہ۔ کرو انشاءاللہ۔ فرماوان پیغمبر کریم صلی اللہ علیہ وسلم ترٛوو أمِس کُن نظرِ مبارک، ثم ضحک، امہِ پتہٕ فرمووُکھ تبسم، ثم أمر له بعطاء، امہِ پتہٕ گٔے مےٚ کُن متوجہ، انس، گژھ ییٚمِس دِ، ییٚمِس غریٖبس کینٛژھا بیت المال اندر، یہِ کینٛژھا تتہِ آسی، ییٚمِس کٔرِو مدد۔ یہِ ہیٚکہِ ہا نہ سیوٚد تہِ ؤنِتھ، مےٚ کٔرِو مدد، مگر أمِس اوس پرٛزناوُن محمد رسول اللہ صلی اللہ علیہ وسلم، وإنك لعلى خلق عظيم۔ ییٚلہِ مسجد بنٲو، وۄنۍ گٔے زیادٕ ذمہٕ دٲری عٲیِد۔ وۄنۍ گژھِ ییٚتہِ پٮ۪ٹھ یِہوٚے برادری، اخوت، خیرخواہی، بھلٲیی، امن و شانتی ہُنٛد پیغام گژھُن عام۔ مےٚ چھِ پوٗرٕ وۄمید، امہِ مسجد پٮ۪ٹھ گژھِ انشاءاللہ العزیز یتھ سٲرسٕے علاقس سُہ ژونگ انتہٲیی تابناک صورتس اندر پیش، یُس ژونگ حوالہٕ کوٚر امتس جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔